سکوٗلُک کارڈ۔ اَمہِ دۄہ چھُس بہٕ ایٹتھَس اوسمُت پَران، مولوی صٲب اَصٕل پٲٹھۍ ٹوٗپۍ لاگان۔ ییٚتٮ۪تھ ہیٚکِو تُہۍ وٕچھِتھ، یہِ چھُ قرآن شریٖف تہٕ جاے نماز۔ ییٚلہِ کٲنٛسہِ قرآن یا نماز آسہِ پَرٕنۍ، سُہ چھُ یور تہِ یِوان نماز پَرنہِ۔ ہے گایز، السلام علیکم ورحمۃ اللہ۔ تہٕ مےٚ چھُ اُمید سٲری دوست آسان ٹھیٖک۔ تہٕ دوستو، واریاہو کَرے کومٮ۪نٛٹ کہِ راسِک صٲب، ژٕ بَناو ہوم ٹیوٗر ویٖڈیو اَکھ، پَنُن کَمرٕ ہاو سورُے، پَنُن مکان ہاو، کَتھ کَمرَس منٛز چھُکھ ژٕ شۄنٛگان، کَتہِ چھُکھ ژٕ ویٖڈیو بَناوان۔ تہٕ مےٚ سوٗنٛچ آز بَناوٕ ویٖڈیو اَکھ۔ تہٕ مےٚ چھُ اُمید تُہۍ کٔرِو ویٖڈیو اٮ۪نٛڈَس تام واچ، تُہۍ کٔرِو ویٖڈیو سِکِپ کِہیٖنۍ۔ تہٕ let's start the video. تہٕ دوستو، تُہۍ ہیٚکِو وٕچھِتھ سون مکان۔ ییٚتہِ چھِ اَسہِ زٕ فیملی روزان، پیٚترٕ سٕنٛدۍ تہِ، اَسہِ تہِ۔ یہِ چھُکھ پیٚترٕ سٕنٛدیو نوٚو مکان بنوومُت، یہِ چھُ اِن پرٛوگرٮ۪س، یہِ چھُ وۄنۍ کَمپٕلیٖٹ گژھان۔ یہِ چھُ اَسہِ نوٚو بیڈ یِمن دیُتمُت، یہِ چھُ اِن پرٛوگرٮ۪سَے۔ تہٕ وٕچھو برٛونٛہہ کُن کیٛاہ کیٛاہ چھُ۔ گٲرۍ چھِ آسان ییٚتی سایڈَس کُن۔ یہِ مکان چھُ وٕنہِ پرٛونُے۔ تُہۍ ہیٚکِو وٕچھِتھ، ییٚتٮ۪تھ چھِ اَسہِ کبوٗتر آسان، اَتٮ۪تھ چھِ کبوٗترَن ہٕنٛز جاے بنٲومٕژ اَسہِ اَصٕل پٲٹھۍ۔ یِم چھِ أڑۍ بلیک کلر، أڑۍ وایٹ کلر، أڑۍ چھِ ریڈ کلر تہِ۔ یِم چھِ واریاہ خوٗبصوٗرت۔ یِمن ییٚلہِ برٛونٛہہ کِنۍ چھِ کانٛہہ وٕچھان، تٔمِس چھِنہٕ دِلے نیران یِمن نِش دوٗر گژھنَس۔ تو فاینلی دوستو، بہٕ آوُس پننِس روٗمَس منٛز۔ یہِ گوٚو میون روٗم، ییٚتہِ ہیٚکِو تُہۍ وٕچھِتھ، ییٚتٮ۪تھ چھُس بہٕ ویٖڈیو بَناوان یَپٲرۍ۔ ییٚتٮ۪تھ چھُس بہٕ بیٚہوان، یہِ گٔے کُرسی، یَتھ پٮ۪ٹھ بہٕ بیٚہوان چھُس۔ تو یہِ چھِ ٹرٛایپاڈ وغیرہ۔ تُہۍ ہیٚکِو وٕچھِتھ یہِ روٗم، ییٚتہِ بہٕ آز شۄنٛگان چھُس، ویٖڈیو تہِ چھُس بہٕ ییٚتی بَناوان۔ یَپٲرۍ ہیٚکِو تُہۍ وٕچھِتھ، نۄم گٔے میٛٲنۍ پَلو، یِم گٔے میٛٲنۍ کِتاب۔ اَکہِ دۄہ اوسُس بہٕ پَران تہِ کینٛہہ ٹایمہٕ برونٛٹھ، آز تہِ چھُس پَران۔ تہٕ یَپٲرۍ ہیٚکِو تُہۍ کینٛہہ پَلو وٕچھِتھ، پَتھر تہِ۔ گَرِکۍ چھِ اَنان تھاوان اَصٕل پٲٹھۍ تَہہ کٔرِتھ یوکُن۔ بہٕ چھُس چھٔکراوان یار، تۄہہِ چھُو پَیی۔ کورٮ۪ن آسہِ پَتہٕ ہٕے، سُہ کوٗر ؤنۍزیو کومٮ۪نٛٹ سیکشنَس منٛز ضروٗر، ییٚمِس بوے گَرِ آسہِ یہِ کَران، سُہ آسہِ تھاوان اَصٕل پٲٹھۍ پَلو تَہہ کٔرِتھ، پَتہٕ آسہِ بوے یِوان اورٕ، اَکھ پَلو آسہِ لاگُن، سُہ آسہِ چھٔکراوان سٲری۔ تہٕ دوستو، بہٕ آوُس بیٚکِس روٗمَس منٛز، ییٚتہِ بہٕ گۄڈٕنیتھ اوسُس شۄنٛگان۔ گۄڈٕنیتھ اوسُس بہٕ ییٚتی شۄنٛگان تہٕ ویٖڈیو تہِ اوسُس بہٕ ییٚتی بَناوان۔ یَتھ لَبہِ سۭتۍ اوسُس بہٕ ویٖڈیو بَناوان، بیٚیہِ أکہِ یَتھ لَبہِ سۭتۍ۔ ییٚتٮ۪تھ ہیٚکِو تُہۍ وٕچھِتھ، یَپٲرۍ چھِ بِستَر اَلمارِ منٛز۔ ییٚتٮ۪تھ ہیٚکِو تُہۍ وٕچھِتھ دوستو، ییٚتٮ۪تھ چھِ کارڈ۔ ییٚلہِ بہٕ اوسُس کَران کمپیوٗٹر ڈِپلوما، 3 دۄہَن گٔیَس بہٕ، تَتہِ بَنایے مےٚ کارڈ یہِ۔ ییٚلہِ بہٕ پَران اوسُس، یہِ چھُ کارڈ 2016ُک، ییٚلہِ بہٕ پَران اوسُس سِکِستھ کلاسَس۔ تُہۍ ہیٚکِو وٕچھِتھ اَتھ پٮ۪ٹھ کیٛاہ سمارٹ چھُس بہٕ یِوان۔ تہٕ بیٛاکھ کارڈ کیٛاہ چھُ؟ بیٛاکھ کارڈ چھُ یہِ کیٛاہ، یہِ تہِ چھُ سکوٗلُک کارڈ۔ اَمہِ دۄہ چھُس بہٕ ایٹتھَس اوسمُت پَران، مولوی صٲب اَصٕل پٲٹھۍ ٹوٗپۍ لَگٲیِتھ۔ ییٚلہِ بہٕ لۄکُٹ اوسُس نا، میڈل تہِ زینیے مےٚ، ییٚلہِ بہٕ کلاس آیَس تھٲڈ۔ یَتھ کَمرَس منٛز اوسُس بہٕ گۄڈٕنٮ۪تھ ویٖڈیو بَناوان۔ تہٕ یہِ ہیٚکِو وٕچھِتھ تُہۍ یَپٲرۍ آوُٹر وِو کیٛاہ چھُ یَپٲرۍ زبردست۔ تہٕ دوستو، یَتھ کَمرَس منٛز بَچیو نہٕ ہاوُن لایق وۄنۍ کِہیٖنۍ، واژو أسۍ بیٚکِس کَمرَس منٛز۔ تو فاینلی بہٕ آوُس پننِس بیٚکِس کَمرَس منٛز، بیٛاکھ کَمرٕ چھُ یہِ۔ یہِ ہسا چھِنہٕ مےٚ یَتھ کَمرَس سۭتۍ زیادٕ ٹچ کینٛہہ۔ یَتھ کَمرَس منٛز چھُس بہٕ تیٚلے یِوان، ییٚلہِ مےٚ سٹایل آسہِ اَصٕل پٲٹھۍ سیوٚد کَرُن۔ سکوٗل آسہٕ بہٕ درٛامُت یا بیٚیہِ کُنہِ جایہِ، پَتہٕ چھُس وٕچھان سٹایل، بہٕ چھُس اَصٕل پٲٹھۍ سمارٹ یِوان یَتھ، تیٚلہِ چھُس بہٕ یَتھ کَمرَس منٛز یِوان۔ ییٚتٮ۪تھ گٔے نۄم جاے نماز، ییٚلہِ کٲنٛسہِ نماز آسہِ پَرٕنۍ، سُہ چھِ یَتھٕے کَمرَس منٛز یِوان پَران ییٚتٮ۪تھ نماز۔ تو دوستو، واژو أسۍ بیٚکِس کَمرَس منٛز، بیٛاکھ کَمرٕ تہِ ہاوو بہٕ تۄہہِ۔ تو دوستو، یہِ گوٚو بیٛاکھ کَمرٕ۔ یَتھ کَمرَس منٛز چھُس بہٕ تیٚلہِ یِوان، ییٚلہِ بۄنہٕ آسہِ شور وغیرہ، پَتہٕ چھُس بہٕ ییٚتہِ یِوان بیٚہوان ژھۄپہٕ کٔرِتھ ییٚتٮ۪تھ۔ ییٚتٮ۪تھ ہیٚکِو تُہۍ وٕچھِتھ، یہِ چھُ قرآن شریٖف تہٕ جاے نماز۔ ییٚلہِ کٲنٛسہِ قرآن یا نماز آسہِ پَرٕنۍ، سُہ چھُ یور تہِ یِوان نماز پَرنہِ یَتھ کَمرَس منٛز۔ تو تُہۍ ہیٚکِو دارِ کِنۍ وٕچھِتھ یَپٲرۍ کیٛاہ وِو چھُ یِوان۔ ییٚتہِ گوٚو بۄنہٕ باغ ہُپٲرۍ۔ تو ہُتہِ پٮ۪ٹھ چھُ سون مکان گژھان سٹارٹ ہیٚمہِ گیٹہٕ پٮ۪ٹھ۔ تو یَتھ کَمرَس منٛز چھُنہٕ بیٚیہِ کِہیٖنۍ ہاوُن لایق، ییٚتہِ چھُ یوتُے۔ فاینلی آوُس بہٕ پننِس کَمرَس منٛز۔ گۄڈٕنٮ۪تھ بیٚہمہٕ بہٕ اَصٕل پٲٹھۍ پَتھر۔ کیمرا تھاوٕ بہٕ گۄڈٕنٮ۪تھ ٹرٛایپاڈَس منٛز لَگٲیِتھ۔ تو دوستو، یہِ اوس تُہٕنٛزٕے فرمٲیش، واریاہو اوسُکھ لیوٗکھمُت کہِ ژٕ بَنٲیزِ ہوم ٹیوٗر ویٖڈیو اَکھ۔ تو مےٚ بَنوو ہوم ٹیوٗر ویٖڈیو۔ وۄنۍ ؤنۍزیو تُہی نیکسٹ ویٖڈیو کَتھ مُتعلِق بَناوٕ بہٕ۔ بیٚیہِ ؤنۍزیو ییٚتہِ کومٮ۪نٛٹ سیکشنَس منٛز کہِ ویٖڈیو کیُتھ اوس۔ تُہی ؤنۍزیو کومٮ۪نٛٹ سیکشنَس منٛز ویٖڈیو کیُتھ اوس۔ تو اگر تُہۍ یہِ ویٖڈیو ٲسِو وٕچھان یوٗٹیوٗب چَنلہِ پٮ۪ٹھ، سُہ کٔرۍزیو سبسکرایب۔ اگر فیس بُک پیجَس پٮ۪ٹھ ٲسِو وٕچھان، سُہ کٔرۍزیو فالو۔ وۄنۍ دِیِو پنٛنِس بٲیِس اِجازت۔ خدا حافظ۔